ژوندس سۭتۍ واریاہ مزاق یِوان اُڑاونہٕ. راتھ اوس اکھ ویٖڈیو کِلِپ آمٕژ سوشل میٖڈیاہَس پٮ۪ٹھ، اکھ مجنوٗن اِنسان چھُ ییٚتہِ جنوٗبی کشمیٖرَس اَندر اسلام آباد ضِلعُک پاگل اِنسان یُس دٮ۪مٲغی توازُن نِش واریاہ پتھ چھُ، ییٚمِس دٮ۪ماغ چھُ ڈلیومُت، شریعتَس اَندر چھُ سُہ مرفوع القلم، کیازِ نبی علیہ السلامو فرمو پاگل اِنسانَس پٮ۪ٹھ چھُ یِوان قلم تھوٚد تُلنہٕ، نہ چھُ یِوان تٔمۍ سٕنٛدِس نامہٕ اعمالَس ثواب لیکھنہٕ، نہ گۄناہ لیکھنہٕ، حتا یعقل، یوٚتام نہٕ تٔمِس یہِ پاگل پن دوٗر گژھِ. مگر دانا اِنسان، پَنٕنِس پانَس عقل اِنسان وَنن وٲلۍ، یِمو تٔمِس ویٖڈیو چھُ تُلمُت اور پَتہٕ چھِس تِمے کران سوال قۄرانہِ مجیٖدَس مُتعلِق، سُہ چھُ واریاہ بُرٕ لفظ وَنان قۄرانہِ مجیٖدَس مُتعلِق. مُسلمانو، واریاہ زیادٕ گُستٲخی چھِ گژھان علم ڈیولپ گژھنہٕ باوجوٗد، علم اُجاگر گژھنہٕ باوجوٗد چھِ واریاہ گُمرٲہی، واریاہ فِتنہٕ یَتھ سماجَس اَندر رونما گژھان، واریاہ فِتنہٕ چھِ رونما گژھان. شعوٗرٕے چھُ روومُت اِنسٲنیتَس، تمیٖزٕے چھُ روومُت اِنسٲنیتَس، اِسلٲمی آداب تہٕ اِسلٲمی احکام یِمو نِش چھُ واریاہ دوٗر اِنسٲنیت. ؤلِو یوٚتام نہٕ أسۍ نزدیٖک یِمو تِمن آدابن، تِمن نصیٖحتن، تِمن تربیت کٮ۪ن اصوٗلن نزدیٖک یوٚتام نہٕ یِمو یِم روزمرہ تربیتٕکۍ اصوٗل مرتب کٔرۍ نبی اکرم صلی اللہ علیہ وسلمو، توٚتام ہٮ۪کو نہٕ أسۍ یِمو پریشٲنی ہِنٛدیو دۄہو نِش چھُٹکارا لٔبِتھ کِہیٖنۍ. اللہ تعالیٰ کٔرِن اَسہِ دیٖنہٕ دُنیاہٕچ یٲری عطا، اور یُس زَن یہِ زبٲنۍ ہُنٛد معاملہٕ چھُ، یَتھ سانہِ زبٲنۍ حِفاظت کَرنُک توفیٖق دِیِن اَسہِ سارنٕے رب العالمیٖن، تِکیٛازِ یہِ زبان چھِ ہلاکَتَس منٛز ترٛاوَن واجیٚنۍ چیٖز. وآخر الدعوانا ان الحمدللہ رب العالمین.